وعلیکم السلام کیا شو تۄہہِ اسمِ شریف اعجاز احمد کَتہِ چھُ روزان تُہۍ یاری پورہ جِناب أسۍ وَنہو تۄہہِ اَکھ لۄکُٹ مۄکُٹ سوال ٹھیٖک یاری پورہ کَمہِ موٗجوٗب چھُ فیمَس حظ یاری پورہ چھُ فیمَس اَمہِ موٗجوٗب کہِ ییٚتہِ چھُ مِلژار یاری پورہ چھُ یَتھ ناو اَوے کہِ یاری پوٗری ییٚتہِ چھِ مطلب أکِس بیٚیِس سۭتۍ پیار محبت سان روزان پیار محبت سان ییٚتہِ چھِ تَمام فِرقہٕ مُسلمانَن ہِنٛدۍ تہٕ أکِس بیٚیِس سۭتۍ چھِ پیار محبت سان روزان اَمیُک موٗجوٗب چھُ یَتھ یارِ پوٗر ناو حظ یہِ چھِ یَتھ بٔڑ بارٕ اَکھ خوٗبی حظ یارِ پوٗرِس ایٚکچُؤلی أسۍ چھِ الوہا پٮ۪ٹھ ٹھیٖک ٹھیٖک الوہا ناو بوٗزمُت الوہا چھُ بوٗزمُت آ بِلکُل کیٛاہ چھُو تۄہہِ الوہَس مُتعلِق اِنفارمیشَن الوہَس مُتعلِق چھِ اِنفارمیشَن یہِ کہِ سُہ چھُ میتھَمیٹِکٕس کَران بَچَن ڈیٚولَپ بِلکُل ڈیٚولَپ چھُ میتھَمیٹِکٕس گژھان الوہا چھُ یہِ چھُ اَکھ برٛین ڈیٚولَپمیٚنٛٹ پرٛوگرام ٹھیٖک ٹھیٖک بَچہِ سٕنٛز ذہنی نشو نما بَڑاونہٕ خٲطرٕ چھِ اَکھ کورس کَرناوان ٹھیٖک یَتھ زَن ترٛٮ۪ن ؤرۍیَن چَلان سُہ کورس ییٚلہِ بَچہِ سٕنٛز نشو نما گژھِ تَمہِ سۭتۍ میلہِ نہٕ تٔمِس میتھَمیٹِکسٕے منٛز فٲیدٕ یوت کینٛہہ باقٕے سَبجَکٹَن منٛز باقٕیَن سَبجَکٹَن منٛز تہِ واریاہ زیادٕ محنت مِثال کے طور پَر بَچہِ سُنٛد میموری چھِ بَڑان بِلکُل مطلب رِٹین کَرنٕچ کیپیسِٹی چھِ بَڑان بَچہِ سُنٛد آی کیوٗ چھُ بَڑان ٹھیٖک یعنی کہِ یُس زَن سون زیادٕ پَہَم ٹارگیٹ چھُ آسان برٛینٕے برٛین بِلکُل یُس زَن أسۍ بَڑاوان چھِ أرٕتھمیٹِکٕس کَلکُل أرٕتھمیٹِک کَلکُلیشنہٕ سۭتۍ چھِ أسۍ بَچہِ سُنٛد برٛین بَڑاوان أسۍ ٹھیٖک اَمہِ سۭتۍ چھُنہٕ أمِس میتھَمیٹِکسٕے منٛز یَتھ کینٛہہ اَمہِ سۭتۍ چھُ أمِس برٛین برٛین گژھان ڈیٚولَپ ییٚلے برٛین ڈیٚولَپ گژھِ تیٚلے ہیٚکہِ بَچہِ اَصٕل پٲٹھۍ یہِ ہَسا یہِ برٛونٛٹھ کُن پٔکِتھ ییٚلہِ بیس آسہِ مضبوٗط تیٚلہِ ہیٚکہِ بَچہِ برٛونٛٹھ کُن واریاہ زیادٕ بِلکُل یہِ اوس اَکھ لۄکُٹ مۄکُٹ کۄسچَن تُہٕنٛدِ خٲطرٕ بیٚیہِ دِمو تۄہہِ اَکھ حظ انعام لۄکُٹ مۄکُٹ توف شُکریہ جزاک اللہ جزاک اللہ تۄہہِ آسوٕ اَمیُک کَنسیپٹ توٚرمُت شُکریہ شُکریہ تۄہہِ کُس بَچہِ چھُ جِناب مےٚ چھِ ترٛےٚ بَچہِ حظ کَتہِ پَران تِم چھِ یوٗنیورسٹی کالیج تہٕ ہایر سیٚکَنڈری چلو اَسلام اَسلام وعلیکُم السلام